کائناتُک واحد لیڈر، یِمو اعلان کوٚر، یِمو ستٲومٕژ تہِ ٲس رسول اکرم صلی اللہ علیہ وسلمس، یِمو ایذا اوس واتنومُت محمد رسول اللہ، یِمو تکلیف اوس واتنومُت محمد رسول اللہ صلی اللہ علیہ وسلمس۔ فرمووُکھ، یِم دشمن ٲسۍ امہِ ساتہٕ کھوژان، خبر کیٛاہ آسہِ اسہِ متعلق فٲصلہٕ، خبر کیٛاہ ونن۔ اور یِہے تعلیٖم کٔرِو عام اُمتس برونٛہہ کنہِ، یِہے درس دِیِو انسانیتس برونٛہہ کنہِ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أکِس صحابی رسولس ژوٚل نیٖرِتھ، "الیوم یوم الملحمہ"۔ فرمووُکھ، یہِ چھُ سُہ دۄہ یُس دۄہ ملامتُک دۄہ چھُ۔ تلوار آیہِ سٲنِس اتھس اندر، یِمو اسہِ ایذا واتنوو، تِمن ہیٚیہِ بدلہٕ واپس محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابیس ژوٚل أکِس نیٖرِتھ، یہِ کتھ وٲژ گوشے مقدسن تام، محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسلام چھُنہٕ زیادتی ہُنٛد روادار، اسلام چھُنہٕ دہشت گردی ہُنٛد روادار، اسلام چھُنہٕ انسانیت مخالفتُک روادار۔ انسانیتس اگر وقار دِوان، انسانیتُک وقار تہٕ بحال مقام اگر بحال تھاوان، سُہ چھُ اسلام بفضل اللہ تعالیٰ۔ فرمووُکھ غلط کتھ ؤنِتھ، فرمووُکھ، "الیوم یوم المرحمہ"، یہِ چھُ سُہ دۄہ یُس رحمُک دۄہ گُزروو، یُس رحم و کرمُک دۄہ گُزروو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "لا تثریب علیکم الیوم"، فرمووُکھ، آز ہیٚیہِ نہٕ کٲنٛسے بدلہٕ رسول اکرم صلی اللہ علیہ وسلم۔ "اذهبوا انتم الطلقاء"، فرمووُکھ، گٔژھِو، نیٖرِو، یِمو ایذا تہِ واتنوو، یِمو تکلیف تہِ واتنوو، تِمن متعلق تہِ چھُ اعلان کران، "جاؤ، آپ کو آزاد کیا جاتا ہے، کسی سے کوئی بدلہ نہیں لیا جائے گا۔" امہِ ساتہٕ ووٚن محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، صحابو، کیٛاہ مےٚ واتنووا یہِ دیٖن تۄہہِ تام؟ کیٛاہ مےٚ کٔرا دیٖنٕچ مُکمل حق ادائیگی؟ کیٛاہ مےٚ واتنٲوا رۄب سٕنٛز نصیحت تۄہہِ تام؟ فرمووُکھ، "بلیٰ یا رسول اللہ صلی اللہ علیہ وسلم، انک قد بلغت ونصحت وادیت۔" فرمووُکھ، تۄہہِ کٔرٕو مُکمل تبلیغ، تۄہہِ کٔرٕو مُکمل نصیحت، تۄہہِ واتنووُ مُکمل دیٖن اَسہِ تام، دیٖنس چھَنہٕ وۄنۍ کمی بیشی۔ فرمووُکھ، "الا فلیبلغ الشاہد الغائب"، فرمووُکھ، تۄہہِ اندر یُس چھُ، سُہ واتنٲیزیو وۄنۍ تِمن تام، یِمن تام نہٕ یہِ دیٖن چھُ واتمُت، یِمن تام نہٕ یہِ دیٖن چھُ واتمُت۔ تاریخ چھُ دپان، کم از کم کرِہن پننٮ۪ن گرٕ بٲژن سۭتۍ ملاقات، کم از کم کرِہن پننٮ۪ن گرٕ والٮ۪ن سۭتۍ ملاقات۔ فرماوان، یُکُن سوار رُخ اوس، یُکُن سوار ٲس پھیرمٕژ، تُکنُے تُلۍ قدم صحابہ کرام رضی اللہ تعالیٰ عنہم اجمعین۔ فرموو، "ونقل دینہ"، یہِ دیٖن باقین تام واتناونہٕ خٲطرٕ کٔرۍ اللہ تعالیٰ ہن یہِ منتخب۔ "فتشبہوا باخلاقہم وطرائقہم"، فرمووُکھ، یِہُنٛد کردار کٔرِو فالو، یِہُنٛد اخلاق کٔرِو فالو۔ "فہم اصحاب محمد صلی اللہ علیہ وسلم"، یِم چھِ نبی محترم صلی اللہ علیہ وسلم سٕنٛدۍ صحابہ۔ "ورب الکعبۃ علی الہدی المستقیم"، کعبہٕ کِس رۄب سُنٛد چھُم قسم، ربِ کعبہ سُنٛد چھُم قسم، اگر ہدایتٕکۍ، اگر صراط مستقیمٕکۍ علم بردار، تِم چھِ صحابہ کرام رضی اللہ عنہم اجمعین۔ اگر وٕنکیٚس تہِ کانٛہہ صراط مستقیمُک طلبگار، اگر وٕنکیٚس تہِ کانٛہہ دپان، میون مقدر گژھِ رۄب چمکاوُن، مےٚ گژھِ ہدایتس پٮ۪ٹھ پکنُک توفیق دیُن، میانہِ خٲطرٕ گژھِ ہدایتٕچ وتھ واضح گژھٕنۍ، تٔمِس چھُ قرآن ونان۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك، وعافنا من بلائك قبل ذلك. اللهم اسقنا غيثا مغيثا، اللهم اسقنا غيثا مغيثا، مريئا مريئا، نافعا غير ضار، عاجلا غير آجل. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم إنا أسألك مما عندك وافض علينا من فضلك وانشر علينا رحمتك وأنزل علينا من بركاتك. اللهم رب ارحمهما كما ربياني صغيرا۔ واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. تمام قسمٕکۍ تعریف، تمام قسمٕچ بزرگی و برتری، تمام قسمٕچ بڑٲیی اللہ سبحانہ و تعالیٰ سٕنٛدِس ذاتِ وحدتس حق تہٕ سزاوار۔ بے شمار درود و سلام بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ برونٛہمِس جمعہس اندر ٲسۍ أسۍ صحابہ کرام رضی اللہ عنہم اجمعینن ہٕنٛدۍ فضائلن ہُنٛد تذکرِ خیر کران۔ اور یتھ متبرک تہٕ محترم موقعس پٮ۪ٹھ یِمنٕے عظیم نفوس قدوسین ہٕنٛدۍ رضی اللہ عنہم اجمعینن ہٕنٛدۍ کیٛاہ چھِ حق اُمتس پٮ۪ٹھ؟ گۄڈٕنِچ کتھ، تمام صحابہ کرام یِمن سۭتۍ گژھِ محبت آسُن اور أسۍ گژھو یِہنٛدِس صحابی آسنس پٮ۪ٹھ رٲضۍ آسٕنۍ۔ دوٚیِم اہم کتھ، سُہ گوٚو عزت و توقیر پرٛٮ۪تھ کٲنٛسہِ صحابی رسول صلی اللہ علیہ وسلمس۔ ترٛیٚیِم، تمام صحابہ کرام عادل تسلیم کرٕنۍ، یعنی سٲری صحابہ چھِ عادل، تمام صحابہ چھِ صادق اور تمام صحابہ چھِ فاضل۔ دین کٮ۪ن تمام ابوابن اندر صحابہ کرامن ہٕنٛدِس نقش قدمس پٮ۪ٹھ پکُن۔ یہِ گوٚو ژوٗرِم کتھ۔ پوٗنٛژِم گوٚو مراتبن ہُنٛد خیال تھاوُن۔ من جملہٕ چھُ اَسہِ تمام صحابہ کرامن متعلق یہِ عقیٖد کہِ سٲری صحابہ کرام چھِ وکلا وعد اللہ الحسنی، یِمن چھُ اللہ تعالیٰ ہن جنتُک وعدٕ کوٚرمُت۔ البتہ مراتبن اندر، یِہنٛدِس درجاتن اندر چھِ الگ الگ درجات، الگ الگ فضیلت چھِ صحابہ کرامن ہٕنٛز بیان کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمے چھُ مومن سُنٛد عقیٖدٕ یہِ کہِ مراتبن ہُنٛد خیال گژھِ آسُن۔ شیٚیِم گوٚو، پرٛٮ۪تھ کٲنٛسہِ صحابیَس کرِ مسلمان جنتی تسلیٖم۔ سٔتِم کتھ گٔے یہِ کہِ صحابہ کرام ٲسۍ نہٕ معصوٗم کینٛہہ، یہِ تہِ گژھِ سون عقیٖدٕ آسُن۔ البتہ یہِ عقیٖدٕ گژھِ سون آسُن کہِ گرچہِ تِم معصوٗم ٲسۍ نہٕ کینٛہہ، البتہ تِم ٲسۍ سٲری مغفوٗر۔ تِمن سارنٕے ہٕنٛدٮ۪ن گۄنہن چھُ اللہ تعالیٰ ہن مغفرت کوٚرمُت۔ ٲٹھِم حق، سُہ گوٚو صحابہ کرامن ہُنٛد دفاع کرُن، کیازِ یِم چھِ شریعتٕکۍ گواہ۔ ییٚلہِ شریعتٕکۍ گواہ یِن مجروح کرنہٕ، یہِ دیٖن چھُ ناقص گژھان اور قرآن مقدس چھُ ناقص سپدان۔ یہِ چھُ بالفاظ دیگر صحابن ہُنٛد دفاع، دیٖنُک دفاع اور قرآن مقدسُک آسمان پٮ۪ٹھ نٲزِل شُدہ آفٲقی پیغامُک دفاع۔ نٔیِم کتھ گٔے یہِ کہِ یِہنٛدٮ۪ن فضائلن تہٕ محاسن تِم یِن عام کرنہٕ اور اِہنٛدِ شانس اندر پزِ نہٕ مسلمانس کُنہِ تہِ صورتس اندر غلو کرُن۔ کیازِ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، "ایاکم والغلو فی الدین"۔ فرمووُکھ، مسلمانو، بچٲیِو پنُن پان غلو نِش۔ یعنی یُس مقام، یُس مرتبہ دیٖنن دیُت کٲنٛسہِ صاحبس، یا یُس محبتُک معیار دیٖنن مقرر کوٚر، تمہِ نِش برٛونٛہہ پکناوُن، تمہِ سرحد نِش برٛونٛہہ کانٛہہ چیٖز پکناوُن، چاہے سُہ محبت آسہِ، چاہے سُہ شریعت کٮ۪ن احکامن ہُنٛد معاملہٕ آسہِ۔ فرمووُکھ، دیٖنس اندر بچِو غلو نِش، فإنما أهلك الذين من قبلكم الغلو في الدين۔ فرمووُکھ، یِم برٛونٛہِم اُمم اللہ تعالیٰ ہن تباہ تہٕ برباد کرِ، تتھ چھُ اکھ سبب یہِ، تِم ٲسۍ دیٖنس اندر غلو کران۔ یعنی رب سٕنٛدۍ مقرر حدوٗد تِمن ٲسۍ پامال کران۔ امی چھِ یِمن چیٖزن ہُنٛد خیال تھاوُن کہِ فضائل تہِ کرو بیان، محاسن تہِ کرو بیان، البتہ صحابن ہٕنٛدِس شانس اندر پزِ نہٕ اَسہِ غلوُک شکار گژھُن کینٛہہ۔ دوٚیِم چیٖز گوٚو، یِم مشاجرات صحابہ چھِ، یِم باہمی اختلاف صحابہ کرام رضی اللہ عنہم اجمعین ٲسۍ، یِمن باہمی اختلافات ٲسۍ، تِمن متعلق چھُ سون یہِ عقیٖدٕ گژھِ آسُن، سٲنۍ زبان تہٕ سون دِل گژھِ یِمن متعلق پاک آسُن۔ کیازِ امام ابن باز رحمہ اللہ تعالیٰ چھِ بیان فرماوان، فرماوان، "السکوت فیما تشاجر اصحاب رسول اللہ"، فرماوان، اہل سنت والجماعتن ہُنٛد عقیٖدٕ چھُ یہِ کہِ صحابہ کرامن ہٕنٛدۍ یِم مشاجرات ٲسۍ، تِمن اندر پزِ مسلمانن پنٕنۍ زبان تہٕ پنُن دِل پاک تھاوُن۔ اسہِ پزِ خاموش تِمن مسائلن متعلق روزُن۔ اسہِ پزِ پنٕنۍ زبان امہِ کِس اتھ متعلق کلام کرنس اندر پنٕنۍ زبان رُکاوٕنۍ۔ یِہوٚے چھُ مسلمان سٕنٛز شان۔ امہِ پتہٕ گوٚو کٔہِم یہِ ایمان تھاوُن کہِ صحابن ہٕنٛدۍ دِل ٲسۍ اللہ تعالیٰ ہن تقویٰ سۭتۍ اور للہیت سۭتۍ معموٗر کٔرمٕتۍ۔ دُنیٲیی لالچ اور دُنیٲیی گۄناہن ہٕنٛدۍ لذت نِش ٲسۍ صحابن ہٕنٛدۍ دِل پاک۔ بٔہِم کتھ گٔیہِ، صحابہ کرامن اندر یِم اختلافات ٲسۍ، تِمن اختلافن پزِ نہٕ آز أزکٮ۪ن سیٲسی اختلافن پٮ۪ٹھ قیاس کرُن کینٛہہ، اور یہِ چھِ بٔڑ گمراہی، ییٚمہِ نِش اَسہِ بچُن پزِ۔ ترٛوہٲیِم چیٖز گوٚو یہِ کہِ صحابہ کرامن اندر، تِہنٛدٮ۪ن معاملاتن اندر پزِ نہٕ اَسہِ جج بننٕچ کوٗشش کرٕنۍ کینٛہہ۔ کُس صاحب اوس حقس پٮ۪ٹھ، کُس صاحب اوس باطلس پٮ۪ٹھ، کٔمِس نِش اوس حق، کُس اوس باطل افکارن ہُنٛد قٲیِل۔ کیازِ دۄنوَے طرفہٕ ٲسۍ صحابہ کرام۔ ییٚتہِ اَسہِ خیال پزِ تھاوُن، ییٚلہِ أسۍ اکھ حقس پٮ۪ٹھ سمجھون، تیٚلہِ چھِ دوٚیِم کتھ یہِ واضح یِوان کہِ بیٛاکھ چھُ باطلس پٮ۪ٹھ۔ البتہ أسۍ سمجھو یِم کتھٕ کہِ تِمن درمیان ٲسۍ اختلاف، تِم ٲسۍ اجتہاد کِس بُنیادس پٮ۪ٹھ آسان، تِم ٲسۍ نہٕ بدل کُنہِ دُنیٲیی حرص، دُنیٲیی لالچ ہٕنٛدِس بُنیادس پٮ۪ٹھ آسان کینٛہہ۔ یِم تِہنٛدۍ اختلافات ٲسۍ، تِم ٲسۍ اجتہاد کِس بُنیادس پٮ۪ٹھ، تیٚلہِ تہِ چھُ تِمن تتھ پٮ۪ٹھ اجر عطا کران ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ 14ہِم کتھ گٔیہِ، صحابہ کرامن ہٕنٛدِ خٲطرٕ پزِ اسہِ اللہ تعالیٰ سٕنٛدِ دربار دعا کرُن۔ اسہِ پزِ صحابہ کرامن ہٕنٛدِ خٲطرٕ رب سٕنٛدِ دربار دعا کرُن۔ اور 15ہِم کتھ، صحابہ کرامن ہٕنٛز سیرت و کردار صحیح احادیثن ہٕنٛدِ روشنی اندر پرکھٕنۍ اور تاریخس اندر یِم من گھڑت تہٕ اپزِ کہانی تہٕ اپزِ روایت چھُ صحابن ہٕنٛدِس کردارس متعلق، تمہِ نِش پزِ اسہِ پرہیز کرُن۔ یی چھُ مسلمان سُنٛد کردار، یِہوٚے چھُ مومن سُنٛد کردار۔ اور امہِ پتہٕ قرآن مقدس چھُ در سورۃ الفتح یِمن عظیم صحابہ کرامن ہٕنٛدٮ۪ن فضائلن ہُنٛد تذکرِ خیر کران۔ رب فرماوان، محمد رسول اللہ صلی اللہ علیہ وسلم، یعنی رسول اکرم محمد رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ اللہ تعالیٰ سٕنٛدۍ رسول، یِم چھِ اللہ تعالیٰ سٕنٛدۍ سوزنہٕ آمٕتۍ رسول۔ یِمن سوزن وول چھُ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ امہِ پتہٕ چھِ عقل ونان، امہِ پتہٕ گژھِ توضیح آسٕنۍ، امہِ پتہٕ گژھِ تعریف آسٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ مگر قرآن مقدس چھُ بیان کران، والذین معه اشداء علی الکفار، یِم رسول اکرم صلی اللہ علیہ وسلم جانثار ٲسۍ، یِم صحابہ کرام ٲسۍ، یِم رفیق ٲسۍ، یِم وزرا ٲسۍ، فرمووُکھ، تِم ٲسۍ کفارن پٮ۪ٹھ سخت، تِم ٲسۍ سٮ۪ٹھاہ سخت کفارن پٮ۪ٹھ۔ اسلام دشمنن پٮ۪ٹھ اوس تِہُنٛد کردار سٮ۪ٹھاہ زیادٕ سخت۔ رحماء بینہم، مگر باہمی محبت، باہمی ہمدردی، تتھ اندر ٲس پنٕنۍ مثال پانے صحابہ کرام رضی اللہ تعالیٰ عنہم اجمعین۔ فرمووُکھ، ہو حلقۂ یاراں، ہو حلقۂ یاراں تو بریشم کی طرح نرم، ہو حلقۂ یاراں تو بریشم کی طرح نرم، رزمِ حق باطل ہو تو فولاد ہے مومن۔ یہِ چھُ صحابہ کرامن ہٕنٛدۍ تعریف بیان کران رب کائنات۔ تِم ٲسۍ دشمنن پٮ۪ٹھ سٮ۪ٹھاہ سخت اور باہمی محبت، باہمی شفقت، باہمی یُس ہمدردی ہُنٛد کردار تِمن نِش نظرِ اوس یِوان، سُہ اوس پنٕنۍ مثال پانے۔ امہِ پتہٕ چھُ قرآن مقدس بیان کران، تراہم رکعا سجدا یبتغون فضلا من اللہ ورضوانا۔ قرآن مقدس چھُ بیان کران، لبِہُکھ تُہۍ صحابہ کرام رکوعن اندر اور لبِہُکھ تُہۍ صحابہ کرام سجدن اندر، یبتغون فضلا من اللہ، تِم چھِ تمہِ نِش، تِہنٛدٮ۪ن رکوعن ہٕنٛز تعریف کٔر ربن، تِہنٛدٮ۪ن سجودن ہٕنٛز تعریف کٔر ربن۔ رب چھُ فرماوان، تِہنٛدۍ سجود ٲسۍ دُنیٲیی ریا نِش پاک، تِہنٛدۍ رکوع ٲسۍ دُنیٲیی ریا نِش پاک۔ فرماوان، تِہنٛدۍ سجود، تِہنٛدۍ رکوع، تِم ٲسۍ طلب کران، تِم ٲسۍ جستجوس اندر آسان، اسہِ گوٚژھ پنٕنۍ رضامندی عطا کرُن ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ فرمووُکھ، فضلا من اللہ ورضوانا، سیماہم فی وجوہہم اثر السجود۔ آپ دیکھو گے، صحابہ کرامن ہٕنٛدٮ۪ن جبینن پٮ۪ٹھ ٲسۍ یِمن سجدن ہٕنٛدۍ نشان۔ صحابہ کرامن ہٕنٛدٮ۪ن جبینن پٮ۪ٹھ ٲسۍ سجدن ہٕنٛدۍ نشان۔ کتھ سمجھزیو، تِمن سجودن، یعنی تتھ نمازِ چھُ اللہ تعالیٰ تعریف کران، یِم سجود قبول کٔر رب کائناتن، یۄس نماز قبول کٔر رب کائناتن۔ رب چھُ فرماوان، یِہنٛدۍ رکوع، یِہنٛدۍ سجود، اتھ اندر ٲس رب سٕنٛز رضامندی، یِم ٲسۍ رب سٕنٛز خوشنودی طلب کران، اور یِہنٛدٮ۪ن جبینن پٮ۪ٹھ وٕچھِو تُہۍ وضع آثار یِہنٛدٮ۪ن سجدن ہٕنٛدۍ۔ امہِ پتہٕ فرمووُکھ، ذالک مثلہم فی التورات، یہِ مثال چھُ ربن توراتس اندر ذکر کٔرمٕژ، ومثلہم فی الانجیل، اور انجیلس اندر یۄس مثال ربن بیان کٔر، کزرع اخرج شطأہ فآزرہ فاستغلظ فاستوی علی سوقہ یعجب الزراع لیغیظ بہم الکفار۔ قرآن مقدس چھُ بیان کران، اور یۄس اللہ تعالیٰ ہن مثال کٔر بیان انجیلس اندر، سۄ مثال چھِ یہِ کہِ صحابہ کرامن متعلق یۄس مثال کٔرٕکھ بیان، فرمووُکھ، چھِ أکِس تٔمِس زمیٖندار سٕنٛز مثال، یُس زمیٖندار زمیٖنس اندر پھل چھُ ووان، امہِ پتہٕ بیٲلۍ پھوٚل چھُ ووان، امہِ پتہٕ چھُ یہِ بیٲلۍ پھوٚل اتھ آب تراوان، اتھ بارس اندر دیکھ بھال کران، امہِ پتہٕ آب ترٲیِتھ، اتھ دیکھ بھال کٔرِتھ، اکھ وقت چھُ واتان، یہِ پھل پھوٚل، یہِ زمیٖنس اندر پھل ووُن، بیٲلۍ پھوٚل ووُن، یہِ چھُ کھسان۔ امہِ پتہٕ چھُ یہِ ہنا تھوڑا زمیٖن اندر نٮ۪بر نیران، امہِ پتہٕ چھُ یہِ تھوڑا بوٚڑ گژھان، امہِ پتہٕ چھُ یہِ بارونق بنان، امہِ پتہٕ چھُ یہِ بٔڑِس کُلِس اندر تبدیٖل گژھان، امہِ پتہٕ چھُ امیُک سُہ یُس مٔنٛزِم حصہٕ، یہِ چھُ بیٚیہِ پیٚٹھمِس حصس سہارا بخشان۔ فرمووُکھ، ییٚلہِ یہِ زمیٖندار اتھ کُلِس کُن نظر تراوان، فرموو اللہ سبحانہ و تعالیٰ ہن، یعجب الزراع، فرمووُکھ، یہِ زمیٖندار چھُ سٮ۪ٹھاہ خۄش گژھان، ییٚلہِ أمۍ سُنٛد ووٚومُت بیٲلۍ پھوٚل، تتھ چھُ اللہ تعالیٰ پھل عطا کران، تتھ چھُ اللہ تعالیٰ بارونق بناوان، تتھ چھُ اللہ تعالیٰ باغٕچ شکل دِوان۔ فرمووُکھ، یہِ زمیٖندار چھُ سٮ۪ٹھاہ خۄش گژھان۔ امہِ پتہٕ فرمووُکھ، لیغیظ بہم الکفار، اور زمیٖندار چھُ خۄش گژھان۔ مراد گوٚو صحابہ کرام گۄڈٕنیُک ییٚلہِ ابتداہس اندر ٲسۍ، گۄڈٕ ٲسۍ گٔنٛزراونہٕ یِوان أنٛدجہِ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ، پتہٕ ییٚلہِ سُہ بہار میلیو، خۄش اوس رب گژھان اور خوشی ہُنٛد اظہار اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُکھ، ییٚلہِ یہِ بارونق باغ وٕچھُکھ، لیغیظ بہم الکفار، اور یِم کفار ٲسۍ، تِمن اوس سٮ۪ٹھاہ، تِہُنٛد کردار اوس غضبناک گژھان، تِم ٲسۍ سٮ۪ٹھاہ ناپسند یہِ چیٖز کران، تِم ٲسۍ سٮ۪ٹھاہ اتھ چیٖزس پنُن پان اتھ مخالف پیش کران۔ صحابہ کرامن ہٕنٛز عظمت، تِہُنٛد مقام، تِہُنٛد مرتب، تِہنٛز منقبت وٕچھِتھ ٲسۍ، تِہُنٛد مرتب وٕچھِتھ ٲسۍ ہمیشہِ کفارو پنُن کردار اتھ مخالف پیش کوٚرمُت۔ اور یُس از تہِ صحابہ کرامن ہٕنٛدِس عظمتس پٮ۪ٹھ انگشت نمٲیی آسہِ کران، قرآن مقدس چھُ دپان، یہِ چھِ کفارن ہٕنٛز خصلت، یہِ چھِ منافقینن ہٕنٛز خصلت، یہِ چھِ مشرکینن ہٕنٛز خصلت۔ اور یُس از تہِ صحابہ کرام رضی اللہ عنہم اجمعینن متعلق زبان درازی آسہِ کران، واضح قرآنٕچ نص چھِ ونان یہِ کتھ کہِ تِمن سارنٕے ہُنٛد شمار چھُ کفارن اندر کران ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ امہِ پتہٕ چھُ رۄب فرماوان، وعد اللہ الذین آمنوا وعملوا الصالحات منہم مغفرۃ واجرا عظیما۔ اللہ تعالیٰ چھُ وعدٕ کران تِمن لوٗکن سۭتۍ یِم ایمان انن، امہِ پتہٕ عملِ صالح کرن، عملِ صالحاتن کردار ہاین، تِہنٛدِ خٲطرٕ چھُ اللہ تعالیٰ سُنٛد مغفرت اور تِہنٛدِ خٲطرٕ چھُ اجر عظیمُک وعدٕ کوٚرمُت ربِ کائنات۔ گوٚو، سورہ فتح چھِ 29ہِم آیت، یہِ چھِ اکھ واضح نص صحابہ کرامن ہٕنٛدِس عظمتس متعلق۔ قرآن مقدس چھُ ثنا خوان صحابہ کرامن ہُنٛد۔ رسول اکرم صلی اللہ علیہ وسلم چھِ منقبت، فضیلت بیان کران صحابہ کرامن ہُنٛد۔ اسلام چھُ داد رسی کردارس کران صحابہ کرامن ہٕنٛدِس رضی اللہ عنہم اجمعین۔ اور عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، ییٚلہِ تُہۍ پٔرِو مسند احمد، شرح السنہ امام بغوی رحمہ اللہ تعالیٰ سٕنٛد، عبداللہ ابن مسعود سُنٛد اثر چھُ فرماوان، ان اللہ نظر فی قلوب العباد۔ مسلمانو، اللہ تعالیٰ ہن ترٲو نظر، یِم تہِ تمام رویہِ زمینس پٮ۪ٹھ بندٕ چھِ، یِم تہِ بنی آدم، آدم سٕنٛدۍ اولاد چھِ، یِمن سارنٕے ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ ترٲو نظر ربِ کائناتن۔ فوجد قلب محمد صلی اللہ علیہ وسلم خیر قلوب العباد۔ فرمووُکھ، اتہِ لوٚبُکھ ساروٕے دِلو اندر پاک دِل، مطہر دِل، صاف دِل، پاک تہٕ صاف قلبِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ سارنٕے دُنیہکٮ۪ن انسانن ہٕنٛدٮ۪ن دِلن کُن ترٲو نظر ربن۔ ساروی کھۄتہٕ پاک مطہر دِل لوٚبُکھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فاصطفاه لنفسه، اللہ تعالیٰ ہن کوٚر پسند چُن رسول اکرم صلی اللہ علیہ وسلم پننہِ خٲطرٕ۔ فابتعثه برسالته، تِمن کٔر اللہ تعالیٰ ہن پنٕنۍ رسالت عطا، تِمن کٔر نبوتٕچ تاج پوشی عطا پروردگارن۔ آسمانی پیغام انسانیتس تام واتناونہٕ خٲطرٕ کوٚر منتخب کائناتُک عظیم دِل محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد دِلِ مبارک ربِ کائناتن۔ امہِ پتہٕ فرمووُکھ، ثم نظر فی قلوب العباد بعد قلب محمد صلی اللہ علیہ وسلم۔ امہِ پتہٕ ترٛووُکھ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ دِلِ مبارک پتہٕ باقی دِلن کُن نظر ربِ کائناتن۔ فوجد قلب اصحابه خیر قلوب العباد۔ اتہِ لوٚبُکھ ساروی کھۄتہٕ مطہر دِل صحابہ کرامن ہٕنٛدۍ دِل رضی اللہ عنہم اجمعین۔ اتہِ لوٚبُکھ ساروی کھۄتہٕ پاک دِل صحابہ کرام رضی اللہ عنہم اجمعینن ہٕنٛدۍ دِل، یِم دُنیاہی حرصہٕ نِش، یِم دُنیاہی لالچہِ نِش، یِم دُنیاہی طمع نِش، یِم دُنیاہی مقام تہٕ مرتب ژھانڈنہٕ نِش، یِم دُنیاہی کانٛہہ تہِ تمنا، کانٛہہ تہِ حرص دِلس اندر تھاونہٕ نِش پاک جماعت کٔر بیان ربِ کائناتن۔ امہِ پتہٕ لٔبِکھ صحابہ کرامن ہٕنٛدۍ دِل رضی اللہ عنہم اجمعین، خیر قلوب العباد، تمام دِلو اندر پاک تہٕ صاف دِل۔ فجعلهم وزراء نبيه، فرمووُکھ تِم کٔرۍ اللہ تعالیٰ ہن رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ وزراء منتخب، یِم کٔرۍ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ رفیق منتخب، یِم کٔرۍ اللہ تعالیٰ ہن رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ وزیر تہٕ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ جانثار منتخب ربِ کائناتن۔ اور یہِ گوٚو عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ امام حسن بصری رحمہ اللہ، یِمن نِش تہِ چھُ یہِ قول عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، یِمن نِش تہِ چھُ یہِ قول، یِمن کُن تہِ چھُ یہِ منسوب۔ فرماوان، من كان مستنا فليستن بمن قد مات۔ فرمووُکھ، تۄہہِ اندر یُس یژھان بہٕ بناوَن کانٛہہ رول ماڈل، بہٕ بناوَن کانٛہہ آیڈیل، یُس تۄہہِ اندر یژھان بہٕ بناوَن کانٛہہ آیڈیل رول ماڈل، فرمووُکھ، فليستن بمن قد مات، پس تٔمِس پزن بناوٕنۍ تِم یِم گُزریمٕتۍ چھِ۔ تٔمِس پزن تِم رول ماڈل بناوٕنۍ یِم گُزریمٕتۍ چھِ۔ اور وٕنکٮ۪ن کِس جوانس کتہِ چھُ صحابن ہٕنٛز سیرت نظرِ تل؟ وٕنکٮ۪ن کِس جوانس کتہِ چھُ صحابن ہُنٛد یہِ، تِہُنٛد کردار، تِہُنٛد سیرت و کردار نظرِ تل؟ وٕنکٮ۪ن چھُ مغربی افکارن کُن جوان مرعوب سپُدمُت۔ وٕنکٮ۪ن چھُ بے شرمی کُن جوان مرعوب سپُدمُت۔ وٕنکٮ۪ن چھُ بے شرمی کُن جوان مرعوب سپُدمُت۔ وٕنکٮ۪ن چھُ جوان شراب نوشی اندر مبتلا نظرِ یِوان۔ وٕنکٮ۪نُک جوان چھُ ڈرگ ایڈکٹڈ بنیومُت۔ وٕنکٮ۪نُک جوان چھُ قومہٕ خٲطرٕ ننگہِ ناموس بنیومُت۔ أمِس نِش کتہِ چھُ سیرت و کردار سُہ، ییٚمہِ کردارُک عملی نموٗنہٕ کائناتس امن بخشہِ؟ مگر وٕنکٮ۪نُک جوان چھُ اسلام نِش دوٗر، وٕنکٮ۪نُک جوان چھُ حیا نِش دوٗر، وٕنکٮ۪نُک جوان چھُ اتھ بارس اندر رٕژِ اخلاقیت نِش دوٗر، رٕتہِ کردار نِش دوٗر۔ فرمووُکھ، اگر تۄہہِ بدلُن چھُو، اگر امن و شانتی چھو ضروٗرت، فرمووُکھ، تیٚلہِ بنٲیِوکھ تِم پنٕنۍ رول ماڈل یِم گُزریمٕتۍ چھِ۔ فرمووُکھ، تِم کٕم گٔے؟ اولئک اصحاب محمد صلی اللہ علیہ وسلم۔ فرمووُکھ، تِم گٔے صحابہ کرام رضی اللہ تعالیٰ عنہم اجمعین۔ کانوا خیر الامہ۔ فرمووُکھ، سۄ چھِ بہتریٖن اُمت۔ فرمووُکھ، صحابہ کرام چھِ بہتریٖن اُمت۔ قرآن مقدسن تہِ ووٚن، کنتم خیر امۃ اخرجت للناس تأمرون بالمعروف وتنہون عن المنکر۔ فرمووُکھ، آپ کو اللہ نے چن لیا ہے، اللہ تعالیٰ نے آپ کو منتخب کیا ہے، آپ کو اللہ نے خیر امت کا لقب دیا ہے، اللہ نے آپ کو اس عظیم لقب سے متصف کیا ہے۔ آپ کی ذمہ داری، جو اللہ نے آپ پہ ذمہ داری عائد کی ہے، وہ یہ ہے کہ آپ کو کائنات میں امر بالمعروف، نیکیوں کا درس لوگوں میں دینا ہے، نیکیوں کا درس عام کرنا ہے، اعمال صالحات کا درس عام کرنا ہے، اور برائیوں سے اپنے آپ کو بھی بچانا ہے، اور اس بگڑے ہوئے سماج کو بھی برائیوں کے بھنور سے نکالنے کی ذمہ داری اللہ سبحانہ و تعالیٰ نے اس امت کے ہر کسی فرد پہ عائد کی ہے۔ یہ ایک مختص طبقے کا کام نہیں ہے، یہ ہر کسی کی ذمہ داری ہے، اور ہر کسی کو اپنی ذمہ داری کے متعلق پوچھا جائے گا۔ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد فرمان مقدس، صحیح مسلم، کتاب الامارہ، فرمووُکھ، الا کلکم راع و کلکم مسئول عن رعیتہ۔ فرمووُکھ، تۄہہِ اندر چھُ پرٛٮ۪تھ کانٛہہ ذمہ دار، پرٛٮ۪تھ کانٛہہ ذمہ دار، سُہ کتھ عہدس پٮ۪ٹھ ٲسِن، سُہ کتھ منصبس پٮ۪ٹھ ٲسِن، سُہ کتھ عظیم مقامس پٮ۪ٹھ ٲسِن۔ فرمووُکھ، آپ میں سے ہر کسی کو اللہ نے ایک امیر کے طور پہ کائنات میں پیش کیا ہے، اور ہر کسی کو اس کی رعایا کے متعلق پوچھا جائے گا۔ آپ نے اپنی رعایا کے ساتھ کیسا سلوک کیا؟ آپ نے اپنی رعایا کے حقوق ادا کیے کہ نہیں؟ آپ نے اپنی رعایا کو انصاف دیا کہ نہیں؟ آپ نے اپنی رعایا کے ساتھ حسن سلوک کیا کہ نہیں؟ تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ ذمہ دار اور پرٛٮ۪تھ کٲنٛسہِ یی پننہِ ذمہ دٲری متعلق سوال کرنہٕ پیش پروردگار۔ صحابن فرمووُکھ، تُہۍ چھِو خیر امت اور یہِ لقب چھُ یتھ امتس تہِ۔ فرمووُکھ، کانوا خیر الامہ، تِم ٲسۍ خیر امت، مگر تِمن منٛز ٲسۍ زٕ چیٖز عام۔ تِم ٲسۍ کائناتس نیکی ہُنٛد تمیٖز بخشان، بُرایی نِش باز رٹان، بُرایی ہُنٛد مکمل تمیٖز تِمن دِوان اور بُراییو نِش ٲسۍ سماجس پاک تہٕ صاف تھاوان۔ اور امہِ پتہٕ فرمووُکھ، ابرہا قلوبا، تِہنٛدۍ دِل ٲسۍ اللہ تعالیٰ ہن پاک بنٲومٕتۍ، تِہنٛدۍ دِل ٲسۍ اللہ تعالیٰ ہن پاک بنٲومٕتۍ۔ صحابن چھِ تعریف، تِہنٛدۍ دِل ٲسۍ اللہ تعالیٰ ہن پاک بنٲومٕتۍ۔ اکھ صاحبہ چھُ ووٚتھمُت، ییٚمۍ صاحبن لیوٚکھ، غزوہ احدس اندر یۄس فتح یٲبی مسلمانن میلے ابتداہس اندر، یُس پتہٕ شکستس اندر تبدیل گوٚو، دپان صحابہ کرام رضی اللہ عنہم اجمعین، وٕچھِو کیٛاہ زہر چھُ یِوان برنہٕ۔ دپان صحابہ کرام یِم ٲسۍ رضی اللہ عنہم اجمعین، تِم ٲسۍ دورِ جاہلیتس اندر سوٗدی کارٕبار کران۔ دپان سُہ سوٗدی کارٕبارُک حرص تہٕ تمنا اوس نہٕ دِلس اندر تِمن وٕنہِ تہِ ختم سپُدمُت۔ دُنیٲیی حرصن تہٕ دُنیٲیی لالچہِ، تِمن ٲس یہِ دُنیٲیی لالچ وٕنہِ دِلس اندر۔ قرآن مقدس دپان، ابرہا قلوبا، تِہنٛدۍ دِل چھُ ربن پاک کٔرمٕتۍ۔ مگر وقتُک مسلمان دپہِ، تِمن اوس سوٗدی کارٕبارُک حرص، تِمن اوس دُنیٲیی لالچ۔ کِتھ پٲٹھۍ چھُ أکِس مسلمانس یہِ زیبا، کِتھ پٲٹھۍ چھُ أکِس مسلمانس یہِ شایع؟ تِمن دِلن پٮ۪ٹھ کرِ یہِ کلام، تِمن پاک دِلن متعلق کھولہِ یہِ زبان، یِمن ہٕنٛدۍ تعریف ربِ کائناتن قرآن مقدس اندر بیان کٔر، یِہنٛدۍ تعریف تہٕ توصیف اللہ تعالیٰ ہن پٔتمٮ۪ن آسمٲنی کُتبن اندر بیان کرِ۔ اور فرمووُکھ، ابرہا قلوبا، تِہنٛدۍ دِل چھِ اللہ تعالیٰ ہن پاک کٔرمٕتۍ۔ وأعمقها علما۔ صحابہ کرامن ہُنٛد علم اوس سٮ۪ٹھاہ زیادٕ، سٮ۪ٹھاہ زیادٕ گہرٕ۔ تِہنٛدِس علمس اندر ٲس ڈیپتھ، تِمن اوس وِجن، تِم ٲسۍ علمس اندر اثر رسوخ تھاون وٲلۍ۔ امہِ پتہٕ فرمووُکھ، وأقلها تكلفا، تِمن نِش اوس کم تکلف نظرِ یِوان، تِمن نِش اوس کم تکلف نظرِ یِوان۔ قوم اختارهم الله عز وجل لصحبة نبيه۔ فرماوان، اللہ تعالیٰ ہن اوس یہِ سُہ قوم چُنمُت، ربن، اللہ عز وجلن اوس یہِ قوم چُنمُت لصحبة نبيه، رسول اکرم صلی اللہ علیہ وسلم سٕنٛز صحبت خٲطرٕ، وإقامة دينه، یہِ دیٖن قٲیِم کرنہٕ خٲطرٕ، یہِ دیٖن قٲیِم کرنہٕ خٲطرٕ، ونقل دينه، اور یہِ دیٖن نقل کرنہٕ خٲطرٕ، باقین تام منتقل کرنہٕ خٲطرٕ، باقین تام منتقل کرنہٕ خٲطرٕ۔ صحابہ کرام رضی اللہ عنہم اجمعین، تِہنٛز عملی تفسیر، ییٚلہِ فتح مکہ سپُد، ییٚلہِ فتح مکہ سپُد، محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد کردار، ییٚمہِ ساتہٕ مسلمانو کامیابی لٔج فتح مکہ اندر، ییٚلہِ مسلمانن اللہ تعالیٰ ہن کامیابی سۭتۍ ہمکنار تہٕ کامیابی سۭتۍ سرفراز کٔرۍ، اعلان کوٚر رسول اکرم صلی اللہ علیہ وسلمو، کائناتُک واحد لیڈر، یِمو اعلان کوٚر، یِمو ستٲومٕژ تہِ ٲس رسول اکرم صلی اللہ علیہ وسلمس، یِمو ایذا اوس واتنومُت محمد رسول اللہ، یِمو تکلیف اوس واتنومُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یِم دشمن ٲسۍ امہِ ساتہٕ کھوژان، خبر کیٛاہ آسہِ اسہِ متعلق فٲصلہٕ، خبر کیٛاہ ونن۔ اور یِہے تعلیٖم کٔرِو عام اُمتس برونٛہہ کنہِ، یِہے درس دِیِو انسانیتس برونٛہہ کنہِ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أکِس صحابی رسولس ژوٚل نیٖرِتھ، الیوم یوم الملحمہ۔ فرمووُکھ، یہِ چھُ سُہ دۄہ یُس دۄہ ملامتُک دۄہ چھُ۔ تلوار آیہِ سٲنِس اتھس اندر، یِمو اسہِ ایذا واتنوو، تِمن ہیٚیہِ بدلہٕ واپس محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابیس ژوٚل أکِس نیٖرِتھ، یہِ کتھ وٲژ گوشے مقدسن تام، محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، میانہِ یارا، غلط کٔرٕتھ اسلامٕچ ترجمانی، میانہِ یارا، غلط کٔرٕتھ اسلامٕچ ترجمانی۔ اسلام چھُنہٕ زیادتی ہُنٛد روادار، اسلام چھُنہٕ دہشت گردی ہُنٛد روادار، اسلام چھُنہٕ انسانیت مخالفتُک روادار۔ انسانیتس اگر وقار دِوان، انسانیتُک وقار تہٕ بحال مقام اگر بحال تھاوان، سُہ چھُ اسلام بفضل اللہ تعالیٰ۔ فرمووُکھ، غلط کتھ ؤنِتھ، فرمووُکھ، الیوم یوم المرحمہ، یہِ چھُ سُہ دۄہ یُس رحمُک دۄہ گُزروو، یُس رحم و کرمُک دۄہ گُزروو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، لا تثریب علیکم الیوم، فرمووُکھ، آز ہیٚیہِ نہٕ کٲنٛسے بدلہٕ رسول اکرم صلی اللہ علیہ وسلم۔ اذهبوا انتم الطلقاء، فرمووُکھ، گٔژھِو، نیٖرِو، یِمو ایذا تہِ واتنوو، یِمو تکلیف تہِ واتنوو، تِمن متعلق تہِ چھُ اعلان کران، جاؤ، آپ کو آزاد کیا جاتا ہے، کسی سے کوئی بدلہ نہیں لیا جائے گا۔ امہِ ساتہٕ ووٚن محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، صحابو، کیٛاہ مےٚ واتنووا یہِ دیٖن تۄہہِ تام؟ کیٛاہ مےٚ کٔرا دیٖنٕچ مکمل حق ادائیگی؟ کیٛاہ مےٚ واتنٲوا رۄب سٕنٛز نصیحت تۄہہِ تام؟ فرمووُکھ، بلیٰ یا رسول اللہ صلی اللہ علیہ وسلم، انک قد بلغت ونصحت وادیت۔ فرمووُکھ، تۄہہِ کٔرٕو مکمل تبلیغ، تۄہہِ کٔرٕو مکمل نصیحت، تۄہہِ واتنووُ مکمل دیٖن اَسہِ تام، دیٖنس چھنہٕ وۄنۍ کمی بیشی۔ فرمووُکھ، الا فلیبلغ الشاہد الغائب۔ فرمووُکھ، تۄہہِ اندر یُس چھُ، سُہ واتنٲیزیو وۄنۍ تِمن تام، یِمن تام نہٕ یہِ دیٖن چھُ واتمُت، یِمن تام نہٕ یہِ دیٖن چھُ واتمُت۔ تاریخ چھُ دپان، کم از کم کرِہن پننٮ۪ن گرٕ بٲژن سۭتۍ ملاقات، کم از کم کرِہن پننٮ۪ن گرٕ والٮ۪ن سۭتۍ ملاقات۔ فرماوان، یُکُن سوار رُخ اوس، یُکُن سوار ٲس پھیرمٕژ، تُکنُے تُلۍ قدم صحابہ کرام رضی اللہ تعالیٰ عنہم اجمعین۔ فرموو، ونقل دینہ، یہِ دیٖن باقین تام واتناونہٕ خٲطرٕ کٔرۍ اللہ تعالیٰ ہن یہِ منتخب۔ فتشبہوا باخلاقہم وطرائقہم، فرمووُکھ، یِہُنٛد کردار کٔرِو فالو، یِہُنٛد اخلاق کٔرِو فالو۔ فہم اصحاب محمد صلی اللہ علیہ وسلم، یِم چھِ نبی محترم صلی اللہ علیہ وسلم سٕنٛدۍ صحابہ۔ ورب الکعبۃ علی الہدی المستقیم، کعبہٕ کِس رۄب سُنٛد چھُم قسم، ربِ کعبہ سُنٛد چھُم قسم، اگر ہدایتٕکۍ، اگر صراط مستقیمٕکۍ علم بردار، تِم چھِ صحابہ کرام رضی اللہ عنہم اجمعین۔ اگر وٕنکیٚس تہِ کانٛہہ صراط مستقیمُک طلبگار، اگر وٕنکیٚس تہِ کانٛہہ دپان، میون مقدر گژھِ رۄب چمکاوُن، مےٚ گژھِ ہدایتس پٮ۪ٹھ پکنُک توفیق دیُن، میانہِ خٲطرٕ گژھِ ہدایتٕچ وتھ واضح گژھٕنۍ، تٔمِس چھُ قرآن ونان، فإن آمنوا بمثل ما آمنتم، آمنتم به فقد اهتدوا۔ قرآن فرماوان، قرآن مقدس دپان، اگر تۄہہِ ہدایت ضروٗرت، تیٚلہِ چھُ لٲزم صحابہ کرامن ہٕنٛدۍ، اگر تُہۍ ہدایت یافتہٕ چھِو یژھان بنٕنۍ، تیٚلہِ چھُ صحابہ کرامن ہٕنٛدۍ پٲٹھۍ ایمان انُن، یِتھ پٲٹھۍ صحابہ کرام رضی اللہ عنہم اجمعین ایمان اوٚن۔ اور یہِ اوس ابن عمر رضی اللہ تعالیٰ عنہما سُنٛد قول۔ امہِ پتہٕ بشر حافی رحمہ اللہ تعالیٰ ونان، فرماوان، نظرت فی هذا الامر، دپان ییٚلہِ مےٚ دیٖنس کُن نظرا ترٲو، فوجدت لجمیع الناس توبہ، مےٚ وٕچھ سارنٕے مُسلمانن خٲطرٕ توبہٕ۔ بتقاضۂ بشریت، انسانس چھُ خطا کھسان، انسانس چھُ غلط گژھان، انسانس چھُ نافرمٲنی سرزد سپدان۔ فرمووُکھ، ییٚلہِ مےٚ دیٖنس کُن نظر ترٲو، اتہِ وٕچھ مےٚ پرٛٮ۪تھ کٲنٛسہِ گۄناہ گار سٕنٛدِ خٲطرٕ مغفرتٕکۍ دروازٕ یَلہٕ۔ اتہِ وٕچھ مےٚ سارنٕے گۄناہ گارن ہٕنٛدِ خٲطرٕ دروازٕ مغفرتٕکۍ یَلہٕ، الا من تناول اصحاب رسول اللہ، سوائے نہٕ تِم لوٗکھ، سوائے نہٕ تِمن لوٗکن ہٕنٛدِ خٲطرٕ یِمو تنقیٖد کوٚر، یِمو تنقیٖص کوٚر صحابہ کرام رضی اللہ عنہم اجمعین، یِمو حرف گیری کٔر صحابہ کرام رضی اللہ عنہم اجمعین متعلق۔ فرموو، فإن اللہ عز وجل حجز عنہم التوبہ، کیازِ یِمن چھُ توبٕکۍ دروازٕے بند کٔرمٕتۍ رۄبِ کائنات۔ یُس صحابن پٮ۪ٹھ تبرہ کرِ، یُس صحابن تنقیٖد کرِ، تنقیٖص کرِ، تِہنٛدِ خٲطرٕ چھُ توبٕکۍ دروازٕ بند کٔرمٕتۍ رۄبِ کائناتن۔ یہِ چھُ بشر حافی رحمہ اللہ تعالیٰ فرماوان۔ اور امام عبداللہ ابن مبارک رحمہ اللہ تعالیٰ، أمِس برونٛہہ کنہِ آو تذکر کرنہٕ۔ امام عبداللہ بن مبارک رحمہ اللہ تعالیٰ ہس برونٛہہ کنہِ آو تذکر کرنہٕ۔ یِمن آو وننہٕ، اسہِ ؤنِو، عمر بن عبدالعزیز رحمہ اللہ تعالیٰ چھا بہتر کِنہٕ معاویہ رضی اللہ تعالیٰ عنہ چھُ بہتر؟ معاویہ چھا افضل کِنہٕ عمر بن عبدالعزیز چھُ افضل؟ امام عبداللہ ابن مبارک رحمہ اللہ تعالیٰ محدث حض فرموو، واللہ ان الغبار الذي دخل في انف فرس معاویہ مع رسول اللہ صلی اللہ علیہ وسلم افضل من عمر ب1000 مرہ۔ فرماوان چھُس عبداللہ ابن مبارک، فرمووُکھ، عمر بن عبدالعزیزس بہتر معاویہ رضی اللہ عنہ سٕنٛدِ خٲطرٕ سمجھن والہِ، فرمووُکھ، مےٚ چھُ رۄبہٕ سُنٛد قسم، یۄس گرد ٲس نستہِ اندر تٔمِس گُرِس سیدن، یتھ گُرِس پٮ۪ٹھ سوار اوس معاویہ رضی اللہ تعالیٰ عنہ، ییٚلہِ تِم غزوس اندر ٲسۍ لڑان با محمد رسول اللہ صلی اللہ علیہ وسلم، یۄس سۄ گُرٮ۪ن ہٕنٛدۍ پڑرو تل لژھ ٲس وسان، پتہٕ ٲس گُرۍ سٕنٛدِ نستہِ اندر سیدان۔ فرمووُکھ، افضل من عمر ب1000 مرہ، 1000 گن چھِ سۄ لژھ بہتر عمر بن عبدالعزیز سٕنٛدِ کھۄتہٕ۔ 1000 گن چھِ سۄ لژھ بہتر عمر بن عبدالعزیز سٕنٛدِ کھۄتہٕ۔ ژٕ چھُکھ معاویہ رضی اللہ عنہس کمپیرزن کران عمر بن عبدالعزیز رحمہ اللہ تعالیٰ سۭتۍ۔ فرمووُکھ، سۄ لژھ چھِ بہتر 1000 گن یۄس نکواڑٮ۪ن اندر ٲس، نستہِ اندر ٲس سیدان گُرِس، ییٚمہِ ساتہٕ پکان اوس، ییٚمہِ ساتہٕ جنگ ٲسۍ کرنہِ آسان با محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، معاویہ رضی اللہ عنہ، امیر معاویہ رضی اللہ عنہ اوس نماز پران پٔتۍ کِنۍ، امامتس پٔتۍ کِنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ امام اوس پران سمع اللہ لمن حمدہ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس امامتس پٔتۍ کِنۍ معاویہ اوس پران ربنا ولک الحمد حمدا کثیرا طیبا مبارکا فیہ۔ فرمووُکھ، فما بعد هذه الشرف الاعظم۔ فرمووُکھ، امہِ کھۄتہٕ کیٛاہ عظمت آسہِ أکِس انسان سٕنٛدِ خٲطرٕ؟ امہِ کھۄتہٕ کیٛاہ مقام آسہِ أکِس انسان سٕنٛدِ خٲطرٕ؟ امہِ کھۄتہٕ کیٛاہ منقبت آسہِ أکِس انسان سٕنٛدِ خٲطرٕ؟ ییٚمۍ نماز آسہِ پٔرمٕژ، ییٚلہِ نماز پرناوان اوس امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ واریاہ نماز چھِ پرمٕژ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، یہِ چھُ شرف، صحابی آسُن چھُ شرف اعظم انبیاء کرامو پتہٕ رضی اللہ عنہم اجمعین وصلوات اللہ تعالیٰ علیہم اجمعین۔ اور سعید بن زید رضی اللہ تعالیٰ عنہ، یِہُنٛد قول چھُ فرماوان، کٲنٛسہِ صحابی سُنٛد رسول اکرم صلی اللہ علیہ وسلمس سۭتۍ ییٚلہِ تِم جہاد کرنہٕ خٲطرٕ ٲسۍ نیران، فرمووُکھ، یۄس تِہنٛدِس رویس ٲس گرد لاران، فرمووُکھ، سۄ چھِ تُہنٛزِ مکمل عمرِ ہٕنٛدِ عبادت کھۄتہٕ بہتر یۄس تِمن گرد رویس ٲس لاران۔ فرمووُکھ، ہرگاہ تۄہہِ اللہ تعالیٰ نوح علیہ السلام سٕنٛز عمر عطا کرِ، اگر 1050 ؤرین ہٕنٛز عمر میلِوٕ تۄہہِ، پتہٕ کٔرِو تُہۍ عملِ صالحٕے یوت۔ أسۍ چھِ گۄڈٕ قومہِ خٲطرٕ ننگہِ ناموس بنیمٕتۍ۔ سٲنۍ کردارن چھُ رۄب سٕنٛدِس غضبس دعوت دِژمٕژ، سانہِ نافرمٲنی چھُ رۄب سٕنٛدِس غضبس دعوت دِژمٕژ۔ بارشہِ ہٕنٛدۍ قطرو نِش تہِ کوٚر محروم پروردگارن۔ بارشہِ ہٕنٛدۍ قطرو نِش تہِ کٔر محروم پروردگارن، کیازِ سون کردار چھُ أتھۍ لایق۔ أسۍ چھِ نافرمان قدمے قدمس پٮ۪ٹھ۔ أسۍ چھِ قومہٕ خٲطرٕ سٮ۪ٹھاہ زیادٕ ذلیل گژھنُک سبب بنیمٕتۍ۔ فرمووُکھ، اگر تُہۍ مکمل عمرِ نوح علیہ السلام سٕنٛز عمر تہِ لٔبِو، تیٚلہِ تہِ ہیٚکِو نہٕ تتھ لژھِ مقابل کٔرِتھ، یۄس لژھ صحابن ٲسۍ لاران، ییٚلہِ تِم آسان ٲسۍ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄب دِیِن وننہٕ پتہٕ، بوزنہٕ پتہٕ عمل پیرا سپدنُک توفیق۔ اقول قولی هذا، استغفر الله لي۔ الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انصر من نصر دينه سيدنا محمد صلى الله عليه وسلم، واجعلنا منهم، واخذل من خذل دينه سيدنا محمد صلى الله عليه وسلم، ولا تجعلنا منهم. تعدلوا عباد الله رحمكم الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون، ولذكر الله أكبر والله يعلم ما تصنعون۔ أسۍ چھِ دعا خٲطرٕ ذمہ دار ٹھہرٲمٕتۍ۔ مرحوم عبدالاحد، یِہٕنٛدِ خٲطرٕ چھِ أسۍ دعا خٲطرٕ ذمہ دار ٹھہرناونٲمٕتۍ۔ 500 رۄپیہِ چھِ یِمو سوٗزمٕتۍ۔ اللہ تعالیٰ کٔرِن یِمن مغفرت، اللہ تعالیٰ کٔرِن یِہٕنٛز لحد پُرنوٗر، رۄب کٔرِن یِہٕنٛز قبر پُرنوٗر۔ بیٚیہِ صاحب سٕنٛدِ خٲطرٕ دعا شفا خٲطرٕ ذمہ دار ٹھہرٲمٕتۍ۔ أمِس چھِ 500 رۄپیہِ سوٗزمٕتۍ۔ پروردگارس منٛگو، رۄب کٔرِن تمام بیمارن شفا، رۄب کٔرِن حاضر بیمارن شفا، حاضرن ہٕنٛدٮ۪ن بیمارن شفا، حاضرن ہٕنٛدٮ۪ن بیمارن شفا۔ پروردگارا، یِمو دعایہِ مغفرت خٲطرٕ بیٚیہِ صاحبن 500 رۄپیہِ سوٗزمٕتۍ، اللہ تعالیٰ کٔرِن تِمن شفایہِ کامل عطا، تِمن کٔرِن شفایہِ عاجل عطا، تِمن کٔرِن شفایہِ عاجل عطا۔ یِمو دعایہِ مغفرت خٲطرٕ ذمہ دار ٹھہرٲمٕتۍ، تِہنٛز لحد کٔرِن پُرنوٗر، تِہنٛز قبر کٔرِن پُرنوٗر پروردگار، تِہنٛدۍ سیئات کٔرِن معاف، تِہنٛدۍ حسنات کٔرِن پننہِ دربار قبول۔ عبدالخالق بٹ سٕنٛدِ خٲطرٕ یِمو حالٕے چھُ انتقال کوٚرمُت، رۄب کٔرِنکھ مرحوم و مغفور۔ اللہ تعالیٰ کٔرِن تِہنٛز لحد پُرنوٗر، رۄب کٔرِن تِہنٛز قبر پُرنوٗر۔ اللہ تعالیٰ دِنکھ لواحقیٖنن صبر جمیل کرنُک توفیق، صبر و استقامت کٔرِنکھ اللہ تعالیٰ عطا۔ ییٚمہِ بستی اندر یِم وُنِس تام مومن تہٕ مومنات گُزریمژٕ، تِہنٛز لحد کٔرِن پُرنوٗر، تِہنٛز قبر کٔرِن پُرنوٗر۔ حاضرن ییٚمِس سُہ جٲیز حاجات روا، سُہ کٔرِن پروردگار روا۔ ییٚمِس سُہ جٲیز حاجات، سُہ کٔرِن روا۔ پروردگار، منٛگان چھِ رحمتِ باران کر نٲزِل۔ پروردگارا، منٛگان چھِ رحمتِ باران کر نٲزِل۔ رۄبا، رحمتِ باران کر نٲزِل۔ پروردگارا، سٲنۍ مردٕ زٔمیٖن کرُن زِندٕ۔ پروردگارا، سٲنۍ مردٕ زٔمیٖن کرُکھ زِندٕ۔ سٲنۍ مردٕ باغات کرُکھ زِندٕ۔ سٲنِس فصلس ان بہار، سٲنِس فصلس ان بہار۔ پروردگارا، رحمتِ باران کر نٲزِل۔ رۄبا، رحمتِ باران کر نٲزِل۔ پننہِ رحمتُک کر نزول، پننہِ رحمتُک کر نزول، پننہِ رحمتُک کر نزول۔ عرشہِ والہِ آگہٕ پننہِ رحمتُک کر نزول۔ پروردگارا، یِمن نہٕ اولاد، تِمن کر اولادِ صالحہ عطا، تِمن کر اولادِ نرینہ عطا، یِمن گوٚبرٕ سُنٛد طمع، تِہُنٛد طمع ان جمع، یِمن کورِ ہُنٛد طمع، تِہُنٛد طمع ان جمع۔ یۄس اَسہِ گرس اندر پریشٲنی، سۄ کر دوٗر۔ یِمن حاضریٖنن یِم جٲیز حاجات، تِم کر روا۔ حاضریٖنن کر حفاظت۔